السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز آسناوٕنۍ بانہٕ۔ اَمہِ باپَتھ ترٛاوٕ بہٕ گۄڈٕ بانہٕ آبَس منٛز۔ سٲری بانہٕ ترٛاوَکھ بہٕ آبَس منٛز تہٕ یِم چھِ مےٚ تقریٖباً کم سے کم 24 گٲنٛٹَن آبَس منٛز تھاوٕنۍ، تاکہِ یِمَن ژَلہِ یہِ میٚژِ ہُنٛد مُشُک وُشُک تہٕ بانہٕ گژھن بالکل صاف و شفاف۔ لۄکٕٹۍ بانہٕ ترٛٲے مےٚ آبَس منٛز تہٕ بَڑٮ۪ن بَڑٮ۪ن بانَن ترٛوو مےٚ آب منٛز تہٕ تھٲومَکھ تَندَل بَنٲیِتھ تہٕ پٮ۪ٹھٕ چھَسَکھ بیٚیہِ آبہٕ ہَن دِوان، یُتھ یِمَن خوٗب آب لَگہِ۔ یِم بانہٕ تہِ چھِ مےٚ تھاوٕنۍ 24 گٲنٛٹَن یِتھَے کٔنۍ آب ہٮ۪تھٕے تَندلہِ۔ 24 گٲنٛٹہِ پَتہٕ کیٛاہ چھُ مےٚ یِمَن بانَن کَرُن، تہِ وٕچھتو تُہۍ برٛونٛہہ کُن۔ 24 گٲنٛٹہِ پَتہٕ وٕچھتو، بانَن چھُ آب شرٛوپمُت، آبٕچ لیول چھِ کَم گٔمٕژ۔ وۄنۍ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ بیٚیہِ آبہٕ ہَن تہٕ کَڑٕ بہٕ یِمَن بانَن چھۄکھ۔ اَکہِ اَکہِ مانٛجہِ بہٕ یِم سٲری بانہٕ اَمہِ گاسہٕ ہُرِ سۭتۍ۔ یہِ گاسہٕ ہُر تہِ ٲس مےٚ أتھۍ آبَس منٛز تَلہٕ کُن تھٲومٕژ وَزوٕنۍ۔ کترِ کورٕ بانہٕ چھِ یِتھَے کٔنۍ یِوان گۄڈٕنٮ۪تھ آبَس منٛز ترٛاونہٕ، پَتہٕ تاپھ دِنہٕ، پَتہٕ چھُ اَمہِ منٛز یِوان کینٛہَن بانَن تیٖل تہِ مَتھنہٕ، یَتھ أسۍ وَنان چھِ کٲشِرۍ پٲٹھۍ بانہٕ آسناوٕنۍ۔ کتریوٗ بانہٕ چھِنہٕ سیوٚدُے آسان استعمال کَرُن اورٕ اوٚن تہٕ رَنوس بَتہٕ سیُن یا چاے بَناووس، تِکیٛازِ اَتھ چھُ میٚژِ ہُنٛد مُشُک آسان۔ کینٛہہ لُکھ چھِ پَتہٕ اِرِٹیٹ گژھان، دَپان کترِوٮ۪ن بانَن چھُ یِوان میٚژِ مُشُک۔ مےٚ بَنٲو تَمے غرضہٕ یہِ ویٖڈیو، مےٚ دوٚپ آز وَنہٕ بہٕ تۄہہِ کترِ بانہٕ کِتھ کٔنۍ چھِ آسان گۄڈٕ آسناوٕنۍ تہٕ پَتہٕ چھِ آسان استعمال کَرٕنۍ۔ کترِوٮ۪ن بانَن چھِ سانہِ کٔشیٖرِ منٛز رٮ۪وایت تہٕ آز تام چھِ یہِ جٲری۔ آز تہِ چھِ شوقہٕ سان لوٗکھ گَرَس منٛز دۄدٕ خٲطرٕ وارِ ہَن یا چاے بَناونہٕ خٲطرٕ کتریو پٔتلہٕ ہَن یا سیُن رَننہٕ خٲطرٕ کتریو لیٚجہِ ہَن گَرَس منٛز تھاوٲنی۔ تہٕ مٔنٛزۍ مٔنٛزۍ ییٚلہِ شوق چھُ گژھان تہٕ بَتہٕ کھٮ۪نہٕ خٲطرٕ تہِ چھِ تھالہٕ بانہٕ بازرٕ پٮ۪ٹھٕ اَنان۔ بانہٕ مۄکلٲے مےٚ چھٔلِتھ، وۄنۍ چھُ یِمَن بانَن مےٚ خوٗب تاپھ دیُن تاکہِ یِم گژھن خۄشِک۔ بانَن لوٚگ تاپھ تہٕ بانو منٛز تُجہِ مےٚ وۄنۍ یِمہٕ زٕ کتریو لیٚجہِ، یِمَن منٛز مےٚ سیُن چھُ رَنُن۔ وۄنۍ دِمہٕ یِمَن تیٖل، تیٖل مٔتھِتھ تھاوَکھ بہٕ یِمہٕ تاپَس۔ باقیَن بانَن کیٛاہ کَرٕ بہٕ، سُہ وٕچھتو تُہۍ اِنشاء اللہ الرحمن آیندٕ ویٖڈیوَس منٛز۔ اگر تۄہہِ أزِچ سٲنۍ بانہٕ آسناونٕچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک، شیئر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چینل سبسکرایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو خوٗبصوٗرت ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔